ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الحديث حديث محمد صلى الله عليه وآله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. الله تعالى شو بشمار حمدا صنحا شكرا تتعريف ملايخ ییمس سوا نت معبود برحق یس اللہ ذل جلال و اکرام کائنات مشکل کشا تہ حاجت روا درود و سلام سن برذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یم قائنات رہبر اعظم اور یم اللہ تعالیٰ سوز رحمت للعالمین بنائے صلی اللہ علیہ وآلہ وسلم مسلمانوں آز زانو انشاءاللہ عالم اسلام حالات اخ تجزیہ کرو انشاء اللہ اس اخ حدیث مبارک پر بہت بروخن انشاء اللہ یت حدیث مبارکس من عالم اسلام حالات آیا حالات تہ واضح اور یمن حالاتن اسباب تہ واضح یت خطاب تھو ناو اس انشاء اللہ پانچ گناہ یا ونو پانچ جرم تہند نتیج یا تہند انجام اللہ تعالیٰ سن چھ فرمان وما اصابکم من مصیبہ یس تہ تہ مصیبت واتان فبما کسبت ایدیکم
یم چھ تہنن اتھنن کرتوت یمن مصیبتن ہن ذمہ دار چھ تہن کرتوت اللہ تعالیٰ سن رحمت وچھو ویافو ان کثیر سو چھو واری حض توت افو کران ربا اس کر سارنے پن افو اس کر پن افو سد مالا مال یا سرسی امت اس کر افو سو چھو افو کرن وول افو چھو پسند کران میں نے اٹھو بچھو تہ وانان بڑ روزو حساس عالم اسلام حالات یہ اکس حدیث مبارکس مز کورن بیان صادق المصدوق پیغمبر رحمت محمد رسول اللہ صلی اللہ علیہ وسلم یہ حدیث مبارک شو سنن ابن ماجہ مز کتاب الفتن شو باب العقوبات مز یاد تھو یہ حدیث مبارک چھ سنن ابن ماجہ کتاب الفتن باب العقوبات مز امام ابن ماجہ چھ کتاب الفتنس مز انت ثابت کران یم فتنہ گسن اور یم فتنہ کیاز گسن تم اسباب تھی یت حدیث مبارکس مز یہ حدیث مبارک چھ امام طبرانی تہ انان رحمہ اللہ معجم طبرانی اس مز یہی حدیث مبارک شو امام ابو نعیم انا رحمت اللہ علیہ امام بوسری فرمان صحیح حدیث مبارک یہ تھو میں تو گڑے ون امام حاکم تو ونان صحیح اور امام حاکم شو امام ذہبی تمن موافقت کران ہسا یہ ہسا صحیح حدیث مبارک امام ابن ماجہ شو رحمت اللہ علیہ بیان کران حدثنا محمود بن خالد الدمشقی تہند شوقن پر بھی حدیث سند ہت تاکہ تہ گھ علمی اضاف ات مز اسا کور حدیث بیان محمود بن خالد الدمشقی حدیث پر میں بنیا حدیث پڑھ امہ پتہ ان شاء اللہ اسا کور حدیث بیان محمود بن خالد دمشقی یہ امام ابن ماجہ وستاد محمود بن خالد فرمان حدثنا سلیمان بن عبد الرحمن حدثنا سلیمان بن عبد الرحمن اس کور حدیث بیان پنن وستادن سلیمان بن عبد الرحمن سلیمان چھ حدیث بیان کران عن ابن ابی مالک ابن ابو مالک اس نش ابن ابو مالک چھ حدیث کران بیان عن ابی ہی پنس والد صاحب اس نش یعنی ابو مالک اس نش ابو مالک چھ حدیث بیان کران عن عطا ابن ابی رباح حضرت امام عطا بن ابو رباح اس نش یہ جلیل قدر تابی سند کیا اس پر میں الاسناد من الدین سندش دین لولا الاسناد لقال من شاء ما شاء اگر نہیں سند آئس یمس خوش گیس سو آس تی ون بدقسمتی سے مزاج مکلو متاز یہ فرمان امام ابن مبارک سن امام سفیان فرمان الاسناد السلاح المؤمن سند ہسا چھ مومن سن ویپن مومن سن سامان الم یقل له سلاح تبھی ما یقاتل ہے اگر نہ امس مسلمانس یہ سامان آس یہ علمی ویپن آس یہ کم ست لڑے امام سفیان فرمان رحمت اللہ علیہ امام علی بن مدینی فرمان سند ہسا چھو نصف علم فرمان معرفت الرجال
نصف العلم، نصف ایجوکیشن، نصف علم کیا شو؟ تو ایسا امو سمجھ سانت کیا گوز رویین ہن اک سلسلہ یہ سنت چھ واتان عطا بن ابو رباس نش، عطا بن یسار چھ اخ، عطا بن ابو رباس چھ اخ، یہ چھ عطا یت کن سفیان چھ زہ سفیان بن اوینا، اکس دون منٹن کرزو برداشت، سفیان بن اوینا، سفیان بن سعید الثوری، یم چھ زہ سفیان حضرت عطا شو بیان کرا رحمت اللہ علیہ، یہ حدیث ہسا کور بیان اش ان عبداللہ بن عمر رضی اللہ عنہ، سند کو تو نہ بس حضرت عبداللہ بن عمر رضی اللہ عنہما شو بیان کرا، یہ چھ حضرت فاروق اعظم سن عظیم فردن، عظیم صحابی سن، عظیم صحابی حضرت عبداللہ بن عمر کرام بیان رضی اللہ عنہما، فرمان اقبل علینا رسول اللہ صلی اللہ علیہ وسلم، آگ دو گو چہرے مبارک اور اشکن، رخ مبارک اور اشکن، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم چہرے مبارک اور محمد رسول اللہ صلی اللہ علیہ وسلم صحابہ کرام علیہم رضوان اللہ، اتی فرمو کہ یا معشر المہاجرین، یا معشر المہاجرین، اے مہاجر، صحابہ کرام چھ ز قسم ہجرت کے اعتبار، آگو مہاجر یمو مکہ شریف پر ہجرت کر مدینہ شریف، بیاکھ قسم چھ انصار، انصار چھ ونان مدینہ شریف کن صحابن یمو مدد کور مہاجرین، یا معشر المہاجرین، یہ کوہ کرام بیا سرور قونین محمد رسول اللہ صلی اللہ علیہ وسلم، اخ حدیث مبارک بنا بو محور ام خطابو، فرمو کہ اے مہاجرو، اے مہاجرینو، اے ہجرت کرن والو صحابو، اتھ منچ ابو بکر صدیق رضی اللہ عنہ، اتھ منچ عمر فاروق اعظم رضی اللہ عنہ، اتھ منچ عثمان غنی رضی اللہ عنہ، اتھ منچ حضرت علی مرتضی رضی اللہ عنہ، اتھ منچ حضرت عبد الرحمن بن عوف رضی اللہ عنہ وغیرہ وغیرہ، یا معشر المہاجرین، اے مہاجر، یہ خطاب کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم پنن صحابن، یتن چھ سوال گسان پید مہاجر کیاز ون انصار کیاز ون، ممکن چھ ام سات آسان مہاجر، یہ حدیث مبارک کرو بیان ون مکہ شریف سے مزہ اس ون اس مدینہ شریف گسن، یا معشر المہاجرین خمس اذا ابطلتم بهن، اے مہاجرو، اے پانچ چیز ہسا گسن یت مز تھی مبتلا یو کرنا، یہ اللہ تعالی سن وحی سی حضرت نبی رحمت صلی اللہ علیہ وسلم خبر دیوان امتس، کس چیز گسن پانچ چیز یت مز تھی مبتلا گشو، وَأَعُوذُ بِاللَّهِ أَن تُدْرِقُوهُن، الفاظ مبارک بشو، وَأَعُوذُ بِاللَّهِ أَن تُدْرِقُوهُن، بچوس اللہ تعالیٰ اس پناہ مگان توہی پیڑ گوسن سو وقت ان کے، اے مسلمان امت خبر چھ دیوان محمد رسول اللہ صلی اللہ علیہ وسلم پانچ چیزن منز گسن مسلمان مبتلا، اور پناہ تہ منگوک ستی تھی گھو نت مز مبتلا گھن کی، کس چیز پانچ چیز، فرموک پانچن چیزن من
تہ مبتلا اور بس اللہ تعالیٰ پناہ منگان تھی گھو نا پانچن چیزن لبن کی یہ کس پناہ منگان حضرت نبی رحمت علیہ الصلاۃ والسلام مسلمانو غور کرزو اور پنن حالاتن پہ ترو نظر اس اور یہ حالات کرو ٹھیک یم سی حدیث مبارک سے نمبر اخ لم تظہر الفاحشۃ فی قوم قط لم تظہر الفاحشۃ فی قوم قط فرمو گی یل قوم اسمز بے حیائی گش فاحشات گسن مکریار گش فرموک حتی یعلن بها یل قومس مز مکریار گش اور ان لوگ کرن اعلانی مکریار اعلانی کرن گند کام آگو بے حیا کام کرن سوری سوری چبنا یل لوگ کرنو ننی مان بے حیا کام الا فشا فیہم الطاعون تمن مز گشو طاعونش بیمار نہ یہ فرمان محمد رسول یل امتس مز بے حیائی گز کھلم کھلا اللہ تعالیٰ ترائے تم تعاون بیمار یس قال رحت ون اللہ تعالیٰ بچ اگے تعاون فرموک والاوجاء التي والاوجاء التي لم تكن مزت في اسلافهم الذين مزوا بیترائی تمن اللہ تعالیٰ تم دے تم بیمار اوجا چھو وجہ ان مز درامت لفظ وجون چھو ونہ دھگ تلنس آگئی پانسی تس بیمار اکس نفرس تس بیمار مگر اللہ تعالیٰ تل تمن تم بیمار سوری گرا ست بیمار مز چھر چھر کرن واجنی بیمار چھو ونہ وجون مسلمانو حالات تہ چھو تہ بروخن رزلٹ تہ چھو تہ بروخن بڑ رجو حساس یم چیز چھن اسہ اکثر بوزان تہ ہیشان فرمو گی یلہ قومس مز ننی مان گش بے حیائی اللہ تعالیٰ کرے تمن مز تعاون اغاد تعاون بیمار کرے تمن مز عام بے تم بیمار الفاظ مبارکن سنیو یم چھ نبوتک الفاظ التي لم تكن في مزت في اسلافهم الذين مزوا تم آسن تانيو پرانيو بوز مستم بیماری کیا اے نایو اچھنا نای سانیو پرانیو آسا بوز مز ایڈس کیا گو آج چھنا واری ڈاکٹرن نش یوتا شرش شیشہ گھنٹے سے لگانے ڈاکٹر نش آج پرسو اکثر اے چے کتو گسن اک زمانہ اس ہمسائے اس نس گسن رشتہ دار اس نس گسن آج چھ اکثر نہ ڈاکٹر استم تیتیا شاز بیمار ٹیسٹ کران بوہرے بنن تمن بوہرے نہ مزواتن یہ چھ تقریباً ساڑ ژودہ شیت وری برور دیوان خبر محمد رسول اللہ صلی اللہ علیہ تعاون فرمو خصوصی طور تعاون تو بیمار کیا ونان کی علماء عرفی عامس مجھ ونان کمل کیبل ڈیزیزس تعاون مزن کت بے کر بہت کلام ات متعلق فرموک التعاون شہادت لکل مسلم تعاون بیمار چھو پرت مومنس خطر شہادت مگر ربس گھنہ منگے یمی امت بروٹ اسی بیمار عذاب باقی قومن مگر یت امت اس فرمو یت چھ تھزر تہ بجر یت امت اس متعلق فرمو یہ شہادت فرمو یتن تہ بوجھو تعاون بیمار تتے نیر جو نہ کیا صحیح بخاری کتاب الطب تم مانے گو بک آف میڈیسن فرموک تت نیر زیو نیا یتن تعاون آس اور یتن تھی بوجھو تعاون وہ تھی بیکس جائیں
زمینس منز گژھو نہ کینہہ اگر تھی ٲسِو تتہِ نیرزیو نہ کینہہ ون اگر تھی بیٚکہِ جایہِ بوٗزِو تتھ زمینس منز گژھو نہ ییٚتہِ تاوُن آسہِ کینٛژن شخصن فرمو شہید نبی رحمت صلی اللہ علیہ وسلم اتھ چھِ أسۍ ونان مجٲزی شہادت مجٲزی معنی گوٚو شہید پیٚو ناو مگر غسوٗل جِناز وغیرہ چھُ پَرُن فرموکھ یُس یڈ دادِ سۭتۍ مَرِ مومِن مومِن گژھِ آسُن یُس اللہ تعالیٰ سُے یوت مانہِ مُشکِل کُشا تہِ حاجت روا اور محمد مانہِ رسول اللہ صلی اللہ علیہ وسلم أمِس چھِ وَنان مبتوٗن یڈ دادِ سۭتۍ مَرَن وول اَمیُک معنی گوٚو نہٕ رۄبَس وَنہِ رۄبا مےٚ کٔر یڈ دۄد عطا مےٚ کٔر یڈ دادِ سۭتۍ مالا مال نہ یہِ چھُنہٕ وَنُن اگر دردِ زِہس منٛز موج مَرِ أمِس تاونٕچ أمِس تہِ شہادتٕچ بشارت اگر کانٛہہ فرموک الغریق اگر کانٛہہ آبس منٛز گژھِ بیٛاکھ گوٚو آبس منٛز یی پان دٲرِتھ خودکُشی یہِ چھُ حرام تۄہہِ آسہِ بوٗزمُت پٔتمہِ دۄہن منٛز کٔشیٖرِ منٛز أکِس علاقس منٛز بہٕ وَنہٕ نہٕ علاقہٕ وٕنۍ 14 وُہٕرۍ بچن دِژ پنٕنِس پانس پھٲسۍ یِم چھِ حالات 14 وُہٕرۍ بچن اللہ تعالیٰ کٔرِن سارنٕے اصلُک ہِدایت یڈ دادِ سۭتۍ یُس غرق گژھِ تاوُن بٮ۪مٲرۍ دردِ زِہس منٛز یِتھے کٔنۍ فرموک الحدیٖم الحدیٖم یہِ چھُ شہیٖد حدیٖم معنی گوٚو یُس کُنہِ چیٖزس تل گژھِ گاڑِ تل گژھِ بیٛاکھ گوٚو گاڑِ تل سۭتۍ پان یہِ گٔے ایٚکسِڈنٛٹ یہِ حظ یہِ گٔے خودکُشی گاڑِ تل گژھِ دیوارس تل گژھِ مکانس تل گژھِ کُلِس تل گژھِ وغیرہ وغیرہ أمِس فرمو شہیٖد اتھ کرِ اللہ تِم اللہ تعالیٰ تِمن تاوُن عام بیٚیہِ کرکھ تِمہٕ بٮ۪مارِ نٲزِل یِم چھۄرٕ چھۄرٕ کرناوان اتھ چھِ ونان اوجا عربی زبانہِ منٛز اکھ گٔے بٮ۪مٲرۍ حظ بیٛاکھ گٔے چھۄرٕ چھۄرٕ کرنایہِ أمۍ سٕے یوت نہٕ کینٛہہ عیالس تہِ تِمہٕ بٮ۪مارِ تِم آسن نہٕ یِہنٛدیو پرانیو بوزمٕژ کینٛہہ گرن کُن ترٲیِو نظر آز اکھ زمانہٕ اوس ٹھیٖک کۭتیاہ چھِ بٮ۪مار کۭتیاہ چھِ اکھ اوس بٮ۪مار آسان آز چھُ ٹھیٖک کۭتیاہ چھِ گرس منٛز ترٲیِو نظر 10 چھِ ممبر حظ یا 8 چھِ ممبر 10 منٛز چھُ 5 نمبر پٔرسن بٮ۪مار 10 بٲژن منٛز چھِ 9 بٮ۪مار 8 بٮ۪مار کینٛہہ نتہٕ کینٛہہ چھُ آسان اللہ تعالیٰ کٔرِن رحم وجہ کیاہ چھُ وجہ چھُ لم تظہر الفاحشۃ فی قوم قط ییٚلہِ بے حیٲیی گژھِ عام عامٕے ٲس نہٕ کینٛہہ حتی یؤلِنوا بِہا بے حیٲیی گژھِ ننِوان ییٚلہِ قوم کَرِ ننِوان بے حیٲیی یہِ چھُ آز زمانہٕ آیا آز چھِ یہِ پیشن گویی برابر فِٹ کۭتیاہ نوجوان چھِ آز بہٕ دَپہٕ نہٕ سٲری یِم بے حیٲیی ہِنٛدۍ کار چھِ کران خصوٗصن سوشل میٖڈیاہس پٮ۪ٹھ اور اَمہِ پَتہٕ چھِ تِم سوشل میٖڈیاہسٕے پٮ۪ٹھ ترٛاوان آز چھُنہ اکھ لٔڑکہٕ وَنان پنٛنِس دوستَس بہٕ دَپہٕ نہٕ سٲری ہے مےٚ ہسا چھُ فلٲنۍ کورِ سۭتۍ گڑبڑ چھُنہ حرام وَنان حظ آز چھَنا اکھ بٔچی سٲنۍ کوٗر یہِ چھِ بیٚکِس ویٚسہِ وَنان ہے مےٚ ہسا چھِ یہِ گڑبڑ بیٚکِس سۭتۍ یہِ چھُنہٕ گڑبڑ لفظ وَنان کینٛہہ یہِ چھِ بدل بدل لفظ وَنان گڑبڑ ووٚن مےٚ ییٚتٮ۪ن حظ گڑبڑ چھُنہٕ یہِ چھُ دراصل تاوان یہِ چھُ بوٚڑ مُصیٖبت یہِ چھُ بوٚڑ کینسر یہِ کَتہِ وَنہِ وۄنۍ کینسر آز چھِ کم کم مُصیٖبت کم کم بٮ۪مارِ رۄب کٔرِن رحم خاص کر میٖڈیاہس پٮ۪ٹھ آز چھُ اکھ جوان لیکھان کومِٹ یہِ چھُ ننہِ والہٕ لیکھان بیٚکہِ زَنہِ کومِٹ اور چھِ بٕتھِ آسان وۄپر زٔنۍ وۄپر لڑکی یہِ چھُ أمِس ننہِ وانہٕ وَنان مےٚ دِ سا ژٕ فون نمبر حتی یؤلِنوا بِہا فرمان محمدُر رسول اللہ مسلمانو یہِ چھُنہ ننہِ وان آز چھِنہ أسۍ ننہِ وان وٕچھان
وپر زٕ چھِ سڑکن پٮ۪ٹھ آسان سمکھان، نہ چھُ مولٕے ونان کینٛہہ، نہ چھُ موجی ونان کینٛہہ، نہ چھُ مُتوٲلی ونان کینٛہہ، نہ چھُ زیُٹھٕے ونان کینٛہہ، اللہ ماشاء اللہ. یہِ چھُنا نہ نِوان؟ آز چھُنا پارکن منٛز وۄپر آسان نہ نِوان؟ سرینگرس منٛز چھِ اکھ پارک درٛامٕژ ییٚتہِ، اتھ چھِ ونان تقدیٖر پارک. لگہٕ ہا یِمن اصطلاحن تقدیٖر پارک. تتھ چھُ لڑکہٕ تہِ لڑکی یِوان اَنان، تِم چھِ یِوان کُنُے زِنۍ تھاونہٕ حظ، کُنُے زِنۍ مانے أمِس زٕے. رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ کان سالسما شیطان. ترٛیِم کُس چھُ ییٚلہِ وۄپر زٕ چھِ آسان؟ ترٛیِم کُس چھُ شیطان؟ یہِ چھُس بہٕ گۄڈنیُک چیٖز وَنان. یہِ چھُنا آیا آز چھُنا غٲر لڑکہٕ تہِ لڑکی اَتھٕ واس کران نہ نِوان، اَتھٕ مِلاوان نہ نِوان، أمِس دَپان گوٚبرا اگر وَنیس کانٛہہ یہِ چھُ حرام یا چھُ گۄنا، دَپان اِٹ اِز فیشن، اِٹ اِز فیشن. یہِ چھُ بٕڈبَبَس تہِ وَنان اِٹ اِز فیشن، مگر أمِس یوت چھُنہٕ خطا. أمِس بٕڈبَبَس، أمِس بَبَس، أمِس کاکَس، أمِس دی یِہوے نیٚچوٗ شوب، أمۍ ما چھِ تربیت کٔرمٕژ. اے کاکا، یہِ اولاد اوس نعمت مگر یِہے بَنہِ بٔڑ شہمت اگر نہٕ أمِس تربیت کَرٕ. رۄبا اَسہِ سارنٕے کٔر ہِدایت. اکھ مُصیٖبتہ وٕچھِو تُہۍ وٕنکیٚس عام، لڑکہٕ چھُ آسان کَنن منٛز واکمین حظ، اکھ گٔیے کَنن منٛز، آز چھِ یِمن دَندن منٛز ژاپان. یہِ نوٚو واکمین درٛاو، یہِ چھُ دَندن منٛز بَران، یہِ چھُ نہ دٔچھُن وٕچھان نہ کھووُر وٕچھان. وٕچھِ کَتہِ دٔچھُن تہِ کھووُر؟ أمِس ما چھُ ہیٚرمہِ سُنٛد خوفٕے؟ ییٚمِس نہٕ ہیٚرمہِ سُنٛد خوف تہِ حیا آسہِ تٔمِس کَتہِ آسہِ دٔچھِن تہِ کھووُر حیا؟ سیوٚد چھُنا کَتھ. آز چھِ موبایلَن پٮ۪ٹھ اَکھ بٮ۪مٲرۍ درٛامٕژ ییٚتہِ حظ، ٹِک ٹیک ہا، ٹِک ٹاک چھِ بیٛاکھ بٮ۪مٲرۍ درٛامٕژ، اللہ تعالیٰ کٔرِن رحمت. اَتھ منٛز چھِ بِلکُل عیا لٔڑکہٕ تہِ لٔڑکی آسان حظ، بے شرمی منٛز تہِ بے حیٲیی منٛز. مُسلمانو، پَنٕنٮ۪ن گَرَن تھٲیِو نظر، پَنٕنٮ۪ن اولادَن تھٲیِو نظر، یِہِنٛدۍ فون کٔرِو چَک، یِہِنٛدۍ دۄہ تہِ راتھ کٔرِو چَک. اللہ تعالیٰ پِرٛژھِ اَسہِ یِمَن اولادَن مُتعلق، اَتھ گَرَس مُتعلق. بیٛاکھ بٮ۪مٲرۍ اَتھ درٛامٕژ چھِ، فونَس پٮ۪ٹھ چھِ لٔڑکہٕ زٕ ژور آسان حظ. بہٕ وَنہٕ ہا نہٕ یہِ خبر حظ، مگر مےٚ اوس راتھ اَکھ سٹوٗڈَنٛٹ اَکھ عزیٖز وَنان، دوٚپُن اَتھ منٛز حظ چھِ تقریٖباً 2.5 اَرب لوٗکھ شٲمِل، 2.5 اَرب. اگر 2.5 نفرا آسہِ ہا، 3 نفرا آسہِ ہا، 2.5 اَرب چھِ اَکھ گیم اَکھ چھِ درٛامُت. اَکھ نَفر جاوید صٲب، پَب جی، ییٚتہِ چھا کَم جی؟ یہِ چھِ بیٛاکھ چیٖز درٛامٕژ. لٔڑکہٕ زٕ ژور چھِ آسان حظ، تِم چھِ راتَس سۭتۍ سۭتۍ آسان، زَن چھِ تِم برونٛہہ کَنہِ آسان، تِم چھِ جنٛگ کَران، باقٕے چیٖز کَران. مےٚ چھُ صرف اِشارٕ دیُن وٕنکٮ۪س، اے مُسلمان اُمت، ہے یہِ ہسا چھَنہٕ پَب جی، یہِ ہسا چھُ مُصیٖبت جی، یہِ ہسا چھِ بے حیٲیی جی، یہِ چھےٚ تبٲہی جی، یہِ چھےٚ بُربٲدی جی. جی وَنہا نہٕ بہٕ سَمجھَن موٗجوٗب وَنان، یہِ چھُ تاوَن جی. ژٕ چھُکھ اَتھ جی یَس منٛز لوٚگمُت؟ رۄبا اَسہِ بَچاو اَمہِ بے حیٲیی نِش. لٔڑکہٕ چھُ آسان راتَس پانسٕے سۭتۍ کَتھٕ کَران، أمِس دَپان أمِس جی یَس صُبحٲے مول، ژٕ کیٛاہ اوسُکھ راتَس کَتھٕ کَران؟ ژٕ کٔمِس سۭتۍ اوسُکھ کَتھٕ کَران؟ بَڑٕ آوریار اوس راتَس. نبی رحمت صلی اللہ علیہ وسلم فرمان، ییٚلہِ قوم کَرِ نہ نِوان بے حیٲیی، اللہ تعالیٰ کَرِ تِمَن منٛز تالوٗن، بٮ۪مٲرۍ عام، بیٚیہِ تِم بٮ۪مارِ تِہنٛدیو پرٛانیو آسَن تِم بٮ۪مارِ بوٗزمٕژ کِہیٖنۍ. رۄبا اَسہِ پٮ۪ٹھ کَر رحم، یا سٲرسٕے اُمَتَس کَر رحم، اَسہِ پَنٕنۍ حالات ٹھیٖک کَرنُک توفیٖق. بہٕ چھُس گُزٲرِش کَران پنٛنٮ۪ن عزیٖزَن، پنٛنٮ۪ن گوٚبرَن، پنٛنٮ۪ن بایَن، یِم پَب جی مہ گِنٛدِو، یہِ بے حیٲیی مہ کٔرِو، غٲر لٔڑکی سۭتۍ مہ تھٲیِو تعلُق یا غٲر لٔڑکَس سۭتۍ مہ تھٲیِو تعلُق، اللہ تعالیٰ ہَس پوٗچھِو. ہے اِنسان، ژٕ یِمَے جی گِنٛدان گِنٛدان مَرَکھ؟ حدیث مارک چھُ یُب اَسُن ناس علامَن ماتھوٗ علیہ، اَکھ اِنسان وَتھِ تٔتھۍ پٮ۪ٹھ یَتھ پٮ۪ٹھ سُہ موٗد.
الله تعالى رب العالمين سون موت هزي إسلام أسبر إيمان أسبر نية قوم قران قران بقص نجادن كذيب كيف يوس أخ ديوم ولم ينقص المقيال والميزان مسلمانو حساس رجو ديوم چيز فرمان محمد رسول الله صلى الله عليه وسلم أخ حالت بوزتين رزلت تي بوزتين ديوم فرموخ ولم ينقص المقيال والميزان يلي قوم يلي أمت حرام كن ولم ينقص المقيال والميزان يلي ناب دولس مزقمي قرن أشتو تومو سرب ياد تقري سور تقري سوري يوتن كن يتنش زلح بزام بجن آغو وزن بياغو مينو ميجرمنت چيز ياشوان تولن ياشوان مينن هز فرمونش سرور كائنات امام دو جہاں آقا نامدار ساقی کوثر شافی محشر محمد رسول اللہ صلی اللہ علیہ وسلم یل قوم کری تقریصور تقریصور اس تو سمجھا بے کہ لفظ ظلم یل حرام خوری گس یل قوم کری تولنس تے میں نس مز کمی الا اخذو بالسنین اللہ تعالیٰ کر دمن قحط نازل اللہ اخذ بسنین وشدت المعونہ بے کرک رزقش تنگی میں شو باسا یہ حالت شازا زین زین چکام زین زین چھن برکت و معونت الشدہ شخص چو اخ لش رپی تی زینان تم تش دو لش رپی تی زینان ریتس کیش زینان دوستی لچ مگر امس دپان بایا سکون چیسا دپان سہ کت مرن بہتر امس دپان سعادت چیسا بایا کان سہ کت لاکھ روپی زینان دہس مگر سکون غب اڑ سکون انجیکشن کران آز اڑ سکون چی پل کھوان فرموک الا اخذ بالسنین وشدت المعونہ اخ کر اللہ تعالیٰ تمن قحط سہلی اہن حظ بے کر تمن اللہ تعالیٰ رزقش تنگی و جور سلطان علیہم یم چھ نبوت کے الفاظ مبارک یم بدلن یم چھ حتمی و جور سلطان علیہم تمن پڑ گز بادشاہ سن ظلم نج سلطان سن ظلم گچ تمن پڑ رب العالمین اس کڑ ظلم اس کڑ پنو ظلم وچو آز امت حالت سہ کس مسلمان زمین چھ یت ظلم آج مسلمان پہ زمین برما مظلوم عراق مظلوم فلسطین مظلومیت شام مظلوم اور وادی کشمیر نصف صدی زیادہ ووت اس ظلمس تہ ستمس مز سہ کس دہ چھن یل اس بوزان سن ز بچہ سن ترے بچہ سن پانچ بچہ سن دہ بچہ سن دہ گلائے اس نش ہین اللہ تعالیٰ کرنا مغفرت استعمال سہ کس دہ چھن آ گئی دہ ون پی بوزن صبحس اڑ پیشنس اڑ شامس اڑ اللہ تعالیٰ کرن رحم سہ کس دہ تہ رات چھن یم سات نہ اس پنس بچس خون وتراوان بتھ پہ سہ کس دہ چھ آج مسلمانو ہے فیشن مسا بن کلف مسا بن ات یہ لمحے فکری رسول اللہ صلی فرمائے اگر اخ مسلمان مرے اخ مسلمان فرموخ لزوال الدنیا علی الاهون علی اللہ من قتل رجل المسلم اگر ساری دنیا زوالی سوری دنیا گئی برباد سہ کم اکس مسلمان سن مرن خود یہ قیمت مسلمان انسان چھا پتہ تو قیمت کوتا انسانس یہ شرعی اصطلاح بران دیت یا دیات شرعی قانون اکس دندس پانچ اونٹ قیمت پانچ اونٹ تر
ترہن دندن چھ تقریباً گسان اگر لچھ روپیہ مانو اونٹس ڈوڑ کرور روپیہ چھ دندن گسان قیمت یل کانس لڑائی چون یہ گڈنچ کت ون دند تر پتھر ڈوڑ کرور روپیہ یل خاندارس تہ کی گسان یہ گڈنچ کت ون زنان استغفر اللہ اکس اونجی چھ پانچ لچھ چھ اکس دندس قیمت اکس اونجی چھ دہ اونٹ قیمت سبحان اللہ یہ کن مذہبس مز صرف دین اسلام مز فرموک و جور سلطان علیہم یل تقر ژور گس نام تولس مز کمی گس حرام خوری گس سیکنڈ نمبر مالس ون فسٹ نمبر اگو سیکنڈ نمبر دبو یہ سا بسیت پہ سائز اللہ تعالیٰ کر تم قحط نازل بی رزقش تنگی بی سلطان سن ظلم رب العالمین اس کر ظلم اس کر ظلم رب العالمین اس توحید و سنت بہار اتفاق و اتحاد بہار مسلمان بناو پان و نم تماز یا اللہ اس کر پنہ رحمت سے مالا مال نمبر تری مختصر ضمن من بھی کت یہ تقری ژور ناپ تولج کمی یل قرآن مجید سے پران یہ بیمار یہ گناہ اس قوم شعیبس مز اس ہسٹری اس یہ بیمار کیا اس اخ وجہ اس تم شرک کران شرکت سی تم بیا بوڑ گناہ کران اوتان گو حقوق اللہ اس سے حقوق العباد پیغمبر اس تم بار بار ونان بار بار ونان ولا تنقص المقیال والمیزان ہے مت تر تو ناپ تولس مز ولا تبخس الناس اشیاءهم ہے مت دی تو لوکن کم کم چیز مکر تو لوکن اللہ تعالیٰ فرمان ویل للمطففین وال آسن تباہی آسن کم تولن والن یا رسول اللہ الذین اذا اکتالوا علی الناس یستوفون یلی حوان چھ لوکن برابر حوان وَإِذَا كَالُوهُمْ أَوْ وَزَنُّوهُمْ يُخْسِرُونَ یلی تولان چھ تم ساتھ کیا چھ مثال کے طور پر خریدار چھ دیوان امس اکیس کلو وس پونس یہ چھ دیوان دونے کلو یہ چھ حرام اللہ تعالیٰ فرمان الا یظنوا کیا امس چھنا خیال امس چھ کھڑا گسن امس چھ زندہ گسن رب العالمین حضرت عبداللہ بن عمر فرما رضی اللہ عنہما فرما یلی آیت مبارکہ پر نبی رحمت صلی اللہ علیہ وسلم ممبر ہلیو ممبر اللہ تعالیٰ فرمان امس خیال امس چھ کھڑا گسن اللہ تعالیٰ بروخن کی رب العالمین از دی حلحال از بناو حلحال کھنو حلحال کماون ترین فرمو ولم یمنعوا زکاۃ اموالہم وَلَمْ يَمْنَعُوا زَكَاةَ أَمْوَالِهِمْ یلی قوم زکات کری بند یلی امت زکات رکائی یہ گئی حالا رزلٹ کیا شو اِلَّا مُنِعَ الْقَتَر اللہ تعالیٰ رکائی آب قطر اللہ تعالیٰ رکائی رحمت بارا اچھونا الجزاء من جنس العمل عربی زبان مست الجزاء من جنس العمل یتھی وون وچ حظ ام کرنا زکات بند اللہ تعالیٰ کیا کر بند الا منع القطر من السماء من چھ سوال گسان پد پت کیا ضرورت پیوان بی اگر رسول اللہ صلی اللہ علیہ وسلم فرمو یل زکات کر قوم بند روت کیا گش مگر تو چھ پت پیوان فرمو ولولا البهائم ولولا البهائم لم يمتروا اگر نہ جانور آسن اگر نہ مویشی آسن اگر نہ گپن آسن اگر نہ چارپائے آس اللہ تعالیٰ کر نہ قطر تم نازل کہین یم چھ چاروائے یم چھ گپن اللہ تعالیٰ چھ کیا روح تراوان نمبر ژورم یت پٹھ وچھو زیادہ پہم فرموک ولم ينقضوا عهد الله وعهد رسوله حدیث کتھ من سنن ابن ماجہ کتاب الفتن
باب العقوبات، عقوبات گو سزا یلی یہ کرخ یہ گشی. ولم ينقذوا احد الله ورسوله آگے چانی تی میان پت آگو چون تی میون سوچ آگے چن تی میان خیال آگو چن تی میان نظریہ آگے چانی تی میان سجیشنز آگو چون تی میون فکر بیاگو حضرت محمد رسول اللہ. یہ بدل ازا فرموک ولم ينقذوا احد الله واحد رسوله یل امت یل مسلمان یل قوم اللہ تے تم سنس رسول سن احد پھٹراون محرم زانہ چھے اس دنوے اقتلان تھوڑ اس اس وائد نماز پرنے ایز پر مگر ایز دو ہشو لنے مشید لو تو گو بائز گومن مشید وارا بزبانی ہا. ولم ينقذوا احد الله ورسوله یعنی اللہ تے رسول سن وعد احد اگریمنٹ پھٹراونی تو شو ماشاءاللہ با شعور تو ایسا ہمز کہتا سکتا کیا گیش اللہ صلت اللہ علیہم ادوبا من غیرہم اللہ تعالیٰ کہہ رہی نبرم دشمن تے من پڑھا گئے میں شو باسان یہ شو کیفی تجزیہ امت نش حالت اگر ون یہ آگے اندرون دشمن اللہ تعالیٰ کیا کرے دشمن سے آسان دائی طریق حس اللہ تعالیٰ تھے دونوں نش محفوظ آگو اندرون بیا گو سوال اندرون چھا خطرناک کل بیرون چھ خطرناک چھ اندرون یلی اندرون دشمن بنے نبری نہیں پانے بونتے بیاخ عبرت ناک حدیث مبارک صحیح مسلم اس مجھ حدیث حدیث خلاصہ نو وقت چکا مس طویل حدیث آو رسول اللہ صلی اللہ علیہ وسلم فرمو سألت اللہ ثلاثن اللہ تعالیٰ اس کرمی تر دعا کسس اگ دعا کرمی میانی ربا میون مین ساری امت کر جن ہلاک حد سے من حیث القوم یا سارسی امت اس گوسنا ربن کری قبول یا تنزین قہد سیر سکیا بیاغ دعا کر دیمو ربا یہ ساری امت گسن فاق سید مارن کیا کہ حض گسن فاق اس متعلق کرو دعا تو تنزین دعا کرا بار بار مسلمان گسن فاق آس مگر کیتے ہم مسلمان چھ فاق آس خاصر شام اس مز اللہم انی اعوذ بک من جوع یہ اس دعا کرا محمد رسول اللہ صلی اللہ علیہ وسلم ربا بشے پناہ مگن فاق نش فَإِنَّهُ بِسَ الزَّجِعِ تِكَيَا جِشُ بَدْتَرِينَ شُور شُور چھنا واری آسان مگر بَدْتَرِينَ شُور کیا شو فاق وَإِنِّي أَعُوذُ بِكَ مِنَ الْخِيَانَةِ فَإِنَّهَ بِسَتِ الْبِطَانَةِ ربا بشے پناہ مگن خیانت نش یہ دعا کران محمد رسول اللہ تیوت امین تیو دیانتدار چھ دعا کران اچھا دعائی لیٹ بنا ربس ربا اس بچے جی خیان دعا اس کران اللہ تعالیٰ ربا فاقی تھے جب نہ کیا اللہم رزک آلہ محمد قوتا کم اس کم دیجیم ایک دو حق یوتا بسر گشم اگ دیجیم بے مینس آیالس حضرت عائشہ فرمان سنگنی موج رضی اللہ عنہ فرمان دون دون ریتن اوستو چولے دزان دانی دزان بینتر چو سوال کرا حضرت عروہ بن زبیر خالا میں نے موجی امت چی موجی میں من تو تی کت پڑے شو گزار کران دل دبا شد گوبرا کننا نعیش بالاسودین کننا نعیش بالاسودین چون تم من منی شر بچے چون تم مگر من منی بچے اچھا سا اسی گزار کران دون گرہنن چیزن پہ اکھو سکر ہن خزر آسان بے سکر ہن آب آسان اچھا سٹ سٹ کھوان آزا تو تی بے سکون اکھ جوان چھ تم تش واریا جوان ایٹھ تج چھ برکان ایک شیڈ انگس تو چھ پریشن فرمان محمد رسول اللہ صلی اللہ علیہ وسلم اللہ صلی اللہ علیہ وسلم اللہ صلی اللہ علیہ وسلم
علیہم ربس کورم دعا یہ گوس نہ قحط سید دویم یہ گوس نہ فاقہ سید تریم دعا کورم میانی ربا میانی رشن والا یا اللہ ین مینس امتس پیٹھ اللہ تسلط علیہم عدوون من غیرہم ین یمن پیٹھ بیرون دشمن گژھ مسلط اے لفظ زدرے پرن والا کلف زدرے وچھن والا دین ہیش دین کن ماہرن نش اہل علم نش فرمان محمد رسول اللہ علیہ الصلوۃ والسلام فرموخ تریم دعا تہ کورنم ربن قبول مگر اتھ تھون شرط یا رسول اللہ یہ دعا کر بہ قبول تہنس امتس یی نہ بیرون دشمن کی مگر ات شرط یمن حس پور نہ بیاکھ دشمن شارنٹی مگر ات شرط حتی لا یہلک بعضہم بعضا حتی لا یہلک بعضہم بعضا ایک کشیر ہند مسلمان آیا تھا اللہ تعالیٰ سے تمہ سات فرمان مگر یم گسن نہ پان ون مارنا ولا یصبی بعضہ بعضا نہ گسن یم پان ون رٹنا یل یم پان ون مارنا یل یم پان ون رٹنا بت سن ذمہ دار کہین واضح یل یم پان ون مارنا پان ون رٹنا بس تیل پور دشمن بیکن لفظن مز یل یم پان ون بننے مضبوط پان ون بننے نم تماز پان ون کرنے عزت یل یم پان ون کرنے رش اکس بیکس یت الٹ گومت آزا یت کر رش مگر اچھی مغبری سے کر رش پان ون بننے نم تماز من پور نا پونچم اس کر بہت اچھا ات سی کت آم فاخذوا بعض فی ایدیہم اللہ اکبر اخ پور تم نبرم دشمن فاخذوا بعض فی ایدیہم تم بنان پان ون یرغمال پان ون اکس بیکس زاگان پان ون لڑان آز وچو اخ مسلمان بیکس مسلمانس ونان بابا یدہ القیفرہ مرتدا لعنت ایسنے استغفر اللہ استغفر یہ ماجہ لکھ امس آران موبائل پہ وچو یہ گوس ام سن ماجہ پن موائے سمجھن ام سن ہمشیرس پن ہمشیر سمجھن ام سنس عزت پن عزت سمجھن المؤمن للمؤمن کجسد واحد مثل المؤمنین فی تراہمہم و تعاطفہم کجسد واحد یہ اس اکی جسدک پر اگر اکس تانس دود او آشا سرچی تانس کے سر جسمس کیا شو یہ گوس مسلمان بن نمبر پانچم ومن لم يحكم ائمتهم بكتاب الله ومن لم يحكم ائمتهم بكتاب الله ويتخير بما انزل الله نمبر پانچ یل تہن امام تہن لیڈر تہن امام یل حکم بناون فیصلی بناون قانون بناون اللہ تعالیٰ سن کتاب بے محمد رسول اللہ سن سنت مبارکس اور اختیار کرن یہ اللہ تعالیٰ نازل کر اللہ تعالیٰ کیا کر نازل قرآن مجید بے امیک تفسیر امیک شرح سنت مبارک یاد تھو نمبر پانچم یل تہن زٹھ کرن فیصلہ قرآن و سنت سے منحج سلف سے الا جعل اللہ بعثہم بینہم اللہ تعالیٰ ترائے تمن درمیان لڑے اخ مسلمان زاگی بیکس مسلمان مسلمان گوس پان ون آسن میوٹ کھنڈ رحیم شفیق ہمدرد اکوئی پھک شہل شہجار مگر ہے المیہ افسوس امس گسان یہ حکم کفر تہ خوش دن استغفر اللہ رب العالمین اس کرو دعا رب العالمین سن حالات کر ٹھیک از یہ حدیث مبارک ہمیشہ یاد تھون توفیق رب العالمین جماعت مز یمس تہ رت حاجت آس تمس کر روا یا اللہ سن حالات کر ٹھیک از یہ پن حالات ٹھیک کرن توفیق از یہ اکس بیکس عزت احترام کرن توفیق و آخر دعوان الحمدللہ رب العالمین چند گھس نا گڈنکس خطبس مز جمع کرن کی حض نمبر اخ اگر اور مسلمان ہی یہ گھس
جمعہ بانگ اس پران یہ حض معزن یہ ہک زرعکس برت نماز زرعکس برن نماز ام پتہ بہن خاموش سان کتابس مجھ کن الحمد للہ آج حساس کن سات بے قسمت انشاء اللہ یہ کن ہمیشہ روزن حساس اس عادت اکہ بج یون دون اکہ یون مسلمانوں یل جمعہ دہ ہو وقت پڑھ بانگ بوجھ سی کرو خطبس مز ریشس تشن کی ریشس بعض لوگ ٹوپی تشان کشان اڑ رسول اللہ صلی اللہ علیہ وسلم فرمایا من مسل حسا فقط لگا یم کن تھپ کر کنکر یم تم تر غلطی کشن نی گتن نسن کی فون بند تاون حس جمعہ دہ سران کرن حس اکا دہ کا مسائل جمعہ دہ سران کرن اڑی تم تم آج جمعہ سران کبر کر جمعہ آز جمعہ دہ مرد اتر متھن حس اتر نیر نیر بہترین پلو لگت شرعی بہترین پلو لگت نیرن حس اڑی نیران تم تھی مسجد من اڑس یم پرین دراز لگت کاک سن دراز پرین دراز جمعہ دہ انان دراز لگت جمعہ دہ وجہ سران کرنس اتھ کیسن مسلمان محنت کر اونٹن محنت تمہن پہ عرک بوئے حس فرمک اس تہ مز اس کی پڑی ازا جا حدم الجمعہ فلت سہ گھر سران کر جمعہ دہ مسواک کر سلی ست نیر جمعہ دہ گھر سورہ کہف پرن حس جمعہ دہ ساعت آسان ضرور یم سات اللہ تعالیٰ دعا قبول کر علماء کرام اکثر گمت یت کن یہ دگر پتہ ساعت آسان دگر پتہ یہ ساعت آسان جمعہ دہ گھر اللہ تعالیٰ زار پار کر زیادہ زیادہ جمعہ دہ گھر بڑ حساس روزن پان ون گھس نا مسلمان خطبس مز کر رسول اللہ صلی اللہ علیہ وسلم فرمائے اس جمعہ دہ اخ مسلمان ون بیس مسلمان چھپ کر حالانکہ بظاہر کریں رز کا چھپ کر فرموک ون ول تر غلطی الا اگر پٹیکیولر اخ مفتدی ون امامس کان شیش کان چیز ونس خصوصی طور تک پرواہ کی بیا گو پان ون کر جمعہ خطبس من اکس حدیث مبارکس من لیست لہ الجمعہ تم سن جمعہ چھ کہین صحیح بخاری کتاب الجمعہ اللہ تعالیٰ دین پن دین رحمت زیادہ زیادہ ہچن توفیق رب العالمین اس کر پنہ مغفرت سے مالا مال و آخر دعوانا الحمدللہ رب العالمین.